پتھر مک صحبا تہ پائی بی چشمہ پہ جہنمک نار حرام کت پہ فرموک یت چشمہ بت حرام آو کیا حرام بت پہ حرام فرموک یم شخصن حرام وچت چشم جکو چشم اتھی کرس پروردگار جہنمک نار حرام اللہ اکبر تو کیا مطلب گو جوان دو کالج کودرا یونیورسٹی سکول بازر ات پہ ہم شیر بتھ کان غیر محرم یت بتھ پہ ام سی نظر بون کن پت پڑن اعوذ باللہ من الشیطان الرجیم نظر جھکو نا ما وچھن حرام نبی اکرم صلی اللہ علیہ وسلم فرموس اللہ تعالی کرے سیمن چشمن پہ جہنم نار حرام کیس نظرن کیا کرن حفاظت چشمو سوت جھکاو نہ سوت چھ گسن الگ نور اک اندر اور اصل خوف خدا چھ اتنا چھ نہ اور یمش غلط نظر چھ یہ چھ از اکثر ات مچ اکثر ڈوبت کیا چھ یہ چھ سو حمام یت سری ننگے چھ بد نظر نہ بد نظر ہاں تم تو چھ چشم یم نبی چھ وچھن تم تو چشم یم قرآن سے یوت پہ چھ آسان چھ نہ